ابو بکر، یہِ حض چھُ کھٮ۪ن، یہِ حض چھُ چٮ۪ن۔ دوٚپُن، واللہ، بہٕ کھٮ۪مہٕ نہٕ تیٖتِس کالس نہٕ کینٛہہ، ییٖتِس کالس نہٕ دیٖدار کَرٕ پننِس پیغمبر سُنٛد صلی اللہ علیہ۔ یتھ اُمتس پٮ۪ٹھ چھو مِنت تھٲومٕژ صدیق اکبرن رضی اللہ تعالیٰ۔ دپان علی بن مدینی رحمت اللہ، دپان، ان اللہ اید ھذا الدین، دینس کوٚرنو مدد رب العالمینن دۄیو شخصو ہٕنٛدِ ذٔریعہٕ۔ گۄڈنیُک حضرت ابو بکر صدیق رضی اللہ تعالیٰ، کر حض؟ یوم الردہ، یا لُکھ ٲسۍ مرتد گژھان، تہِ ونہٕ بہٕ وُنۍ۔ دوٚیِم شخص امام احمد ابن حنبل رحمت اللہ، کر حض؟ ییٚلہِ قرآنس پٮ۪ٹھ آو حملہٕ کرنہٕ۔ سُہ چھُ الگ موضوع۔ ابو بکر صدیقس چھِ موج ونان، گوٚبرا، کھٮ۪کھ نا، چٮ۪کھ نا؟ دوٚپنس، موجی، اورٕ آیہِ اُمہِ جمیٖل، أمِس آسہِ یہِ پتہ کتہِ چھُ محمد رسول اللہ۔ مےٚ نِیِو جلد جلد پننِس پیغمبرس نِش صلی اللہ علیہ۔ یِموٕے دۄیو زنیو تُل ابو بکر رضی اللہ تعالیٰ عنہ نکھن پٮ۪ٹھ تہٕ واتنووُکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے نبی صٲبس نظر پیٚیہِ، دوان دوان آیہِ تہٕ بوسہٕ دِتُکھ پیشانہِ مبارکس صدیق اکبرس رضی اللہ تعالیٰ عنہ۔ صدیق اکبرس ژٔج کرٛٮ۪کھ نیٖرِتھ، بأبی وأنت وأمی یا رسول اللہ صلی اللہ علیہ وسلم۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وويل للمشركين الذين لا يؤتون الزكاة وهم بالآخرة هم كافرون. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. يا عزيز يا جبار، يا عزيز يا غفار، یا حنان یا منان۔ اللهم أصلح شباب المسلمين، اللهم أصلح نساء المؤمنين، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الہی چھم ندامت بیٚیہِ خجالت۔ الہی چھم ندامت بیٚیہِ خجالت۔ پشیمان چھُس سزاوار بیٚیہِ ملامت۔ پشیمان چھُس سزاوار بیٚیہِ ملامت۔ یہِ چھُ مغفرتُک رٮ۪تھ، مغفرتُک رٮ۪تھ۔ اتھ منٛز چھا کٲنٛسہِ شک؟ أسۍ کَمہِ موٗجوٗب آمٕتۍ؟ چھِنہ مغفرت ژھارنہِ آمٕتۍ، چھِنہ جنت ژھارنہِ آمٕتۍ، روزن یہِ مقصد سُہ ژھارنہِ آمٕتۍ، روزن یہِ انعام سُہ ژھارنہِ آمٕتۍ۔ لہذا کٔرِتھ یُس ییٚتٮ۪ن چھُ سُہ بیٚہہِ تٔتنَسٕے۔ یہِ اکھ گھنٹہٕ چھُ برداشت کرُن، یہِ عظیٖم گھڑی چھو، اتھ چھُ واریاہ اجر۔ لہذا کٔرِتھ چھم گُزٲرِش، امہِ سۭتۍ چھُ مےٚ تہِ تکلیٖف واتان، یُس یہِ بار بار تھوٚد چھُ وۄتھان پتہٕ نیران، مےٚ تہِ تکلیٖف واتان تہٕ باقین تہِ تکلیٖف واتان۔ تھٲیِو پنٕنۍ دِل نرم، أنِو پنٕنۍ حاجات، أنِو پنٕنۍ گۄناہ۔ گدا سٕے صدا بوزُم کریما، گدا سٕے صدا بوزُم کریما، مُدا سوزُم خدا وندے رحیما، مُدا سوزُم خدا وندے رحیما۔ مےٚ چٲنی برٛاند سٲیِل چھُس برس تل۔ مےٚ چٲنی برٛاند سٲیِل چھُس برس تل۔ دِتم دادٮ۪ن دوا مُشکِل کٔرٕم حل۔ دِتم دادٮ۪ن دوا مُشکِل کٔرٕم حل۔ کریمس چھا روا دکہٕ دیُن فقیرس؟ کریمس چھا روا دکہٕ دیُن فقیٖرس، امیٖرس دکہٕ دیُن شوٗبیا غریٖبس، امیٖرس دکہٕ دیُن شوٗبیا غریٖبس۔ فقیٖرا مُفلِسا بے کس غریٖبا، فقیٖرا مُفلِسا بے کس غریٖبا۔ مےٚ ہیوٗ آسیا دوٚیِم کانٛہہ بد نصیٖبا، مےٚ ہیوٗ آسیا دوٚیِم کانٛہہ بد نصیٖبا۔ الہی چھم ندامت تئی خجالت، پشیمان چھُس سزاوار بیٚیہِ ملامت۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالق کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یتعاقبون فیکم ملائکۃ باللیل و ملائکۃ بالنہار۔ تۄہہِ نِش چھِ دۄہلہِ ہٕنٛدۍ ملک واتان، بیٚیہِ روتلہِ ہٕنٛدۍ ملک واتان۔ ویجتمعون فی صلاۃ الفجر و صلاۃ العصر۔ دۄہلہِ ہٕنٛدۍ ملک چھِ فجرس یِوان تہٕ عصرس واپس نیران۔ روتلہِ ہٕنٛدۍ ملک چھِ عصرس یِوان تہٕ فجرس واپس نیران۔ پتہٕ چھِ یِم ملک گژھان رۄب سٕنٛدِ دربار۔ پتہٕ چھُکھ اللہ تعالیٰ سوال کران، میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ دۄہلہِ ہٕنٛدۍ ملک ونان، یُتھُے أسۍ یورٕ گٔے، تِم ٲسۍ فجر پران، یُتھُے أسۍ تورٕ درٛاے، تِم ٲسۍ عصر پران۔ کیٛازِ یہِ گوٚو نا عصر پتہٕ اجتماع شروع۔ عصر نماز پٔر اَسہِ، رۄب تھٲیِن پننہِ دربارٕ قبوٗل۔ فرماوان دۄہلہِ ہٕنٛدۍ ملک، أسۍ یُتھُے فجرس گٔے، أسۍ یُتھُے یورٕ گٔے، تِم ٲسۍ فجر پران، أسۍ یُتھُے واپس آے، تِم ٲسۍ عصر پران۔ روتلہِ ہٕنٛدۍ ملک دِوان گوٲہی، یُتھُے أسۍ یورٕ گٔے، تِم ٲسۍ عصر پران، یُتھُے أسۍ تورٕ آے، تِم ٲسۍ فجر پران۔ گوٚو، اَسہِ چھِ یہِ اُمید تھاوٕنۍ، یِم ملک آسن گٔمٕتۍ، ژےٚ تہٕ مےٚ مُتعلق آسہِ تِمو گوٲہی دِژمٕژ، اِنشاءاللہ۔ تہٕ یہِ کۭژاہ مُبارک مجلس چھِ۔ اَکہِ طرفہٕ روزدٔری، پتہٕ یہِ وقت کڑُن، یتھ فتنہٕ کِس دورس منٛز یہِ احساس گژھُن، ہے، بہٕ اژٕ ہا مسجد منٛز، بہٕ بوزٕ ہا قال اللہ، قال الرسول صلی اللہ علیہ وسلم۔ آیت کٔر مےٚ تلاوت، وَوَيْلٌ لِلْمُشْرِكِينَ۔ رۄب کران بیان، وٲل ٲسِن مُشرِکن۔ کیٛازِ حظ؟ یِمو زکاتس کوٚر اِنکار، یِمو قیامت کِس دۄہس کوٚر اِنکار۔ گوٚو زکات رُکاوُن، زکات رُکاوُن پننِس مالس، یہِ چھُ مُشرِکن ہٕنٛز خصلت۔ بخاری کتاب الانبیاء، بنی اسرائیل کٮ۪ن ترٛٮ۪ن شخصن ہُنٛد تذکر کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ترٛےٚ شخص ٲسۍ ترٛٮ۪ن بیمارٮ۪ن منٛز مبتلا۔ گۄڈنیُک شخص، ییٚمِس کورُک مرض اوس، کورٕچ بٮ۪مٲرۍ ٲس، سِکِن ڈِزیٖز۔ دوٚیِم شخص، ییٚمِس نہٕ جسمس پٮ۪ٹھ اوس کٕہٕنۍ تہِ مسہٕ وال۔ ترٛیٚیِم شخص، ییٚمِس چشمنٕے اوس گاشٕے روومُت۔ فرشتہٕ آو رۄب سٕنٛدِ طرفہٕ، ییٚمۍ یِمن پنُن اتھٕ پھیوٗر، اللہ تعالیٰ ہن دیُت یِمن شفا۔ ییٚمِس صاحبس کورُک مرض اوس، ژےٚ کیٛاہ چھُے خۄش گژھان؟ دوٚپُن، مےٚ گوٚژھ اوٗنٹن ہُنٛد مال آسُن۔ أمِس آیہِ اوٗنٹِنۍ عطا کرنہٕ۔ ملکن دیُت دُعا تہٕ اوٗنٹن گٔے برکت، اوٗنٹن ہُنٛد جنگل دیُتُس رب العالمین۔ دوٚیِم شخص، ییٚمِس جسمس پٮ۪ٹھ اوس نہٕ کٕہٕنۍ تہِ مسہٕ وال، أمِس تہِ میلیو شفا۔ ژےٚ کیٛاہ چھُے خۄش گژھان؟ دوٚپُن، گاوٕ گژھن آسٕنۍ، داند گژھن آسٕنۍ، چاروٲے گژھن آسٕنۍ۔ ملکن دیُت دُعا، أمِس آیہِ گاو دِنہٕ۔ ملکن دیُت دُعا، برکت کٔرٕس پروردگارن، چاروایَن ہُنٛد جنگل سوٗزُس پروردگار۔ ترٛیٚیِم صاحب، أمِس تہِ دیُتُکھ شفا۔ ژےٚ کیٛاہ چھُے ضروٗرت؟ دوٚپُن، مےٚ گژھن ژھاوٕلۍ آسٕنۍ۔ أمِس آیہِ ژھاوٕج دِنہٕ۔ ملکن کوٚر برکتُک دُعا، رۄبن کٔرٕس ییٖژاہ برکت، ژھاوجن ہُنٛد جنگل دیُتُس رب العالمین۔ مال آسُن تہِ چھُ آزمٲیش، مال نہ آسُن تہِ چھُ آزمٲیش، امیٖری تہِ چھِ آزمٲیش، فقیٖری تہِ چھِ آزمٲیش۔ یُس صحت مند تٔمِس تہِ آزمٲیش، یُس بٮ۪مار تٔمِس تہِ آزمٲیش۔ آو یِہوٚے ملک، یِہوٚے فرشتہٕ بٮ۪مٲری ہٕنٛدِس حالتس منٛز۔ اے اوٗنٹہٕ کہِ مالکا، دِکھ نا اوٗنٹہٕ ہنا؟ سفر چھُ واریاہ دوٗر، زادِ راہ چھُنہٕ کِہیٖنۍ۔ اوٗنٹو منٛز دِہن نا اکھ اوٗنٹا؟ اوٗنٹن ہُنٛد مٲلِک چھُ جواب دِوان یی، یہِ ژٕ تہٕ بہٕ چھِ جواب دِوان۔ محنت چھِ کٔرمٕژ واریاہ مال کماوان کماوان۔ شاید چھِ سانہِ محنتہٕ سۭتۍ اَسہِ میلان۔ مٲلۍ کٔرمٕژ محنت، جدو کٔرمٕژ محنت، ذمہٕ دٲری چھِ واریاہ، خرچات چھِ واریاہ، بہٕ ہٮ۪کہٕ نہٕ دِتھ۔ دوٚیِم صاحب، اے چاروایَن ہٕنٛدِ مالکا، دِن اکھ چارویا، غریٖب چھُس، فقیٖر چھُس، سفر چھُم دوٗر، ضروٗرت لگٮ۪م۔ أمۍ تہِ دیُت یی جواب، دوٚپُن، خرچات چھِ واریاہ، محنت چھَم کٔرمٕژ واریاہ، بہٕ دِمَے نہٕ کِہیٖنۍ۔ اَتہِ تہِ گوٚو اِنکار۔ ترٛیٚیِم صاحب، دِ پننہِ جبہٕ منٛز اکھ ژھاوُلا، اکھ چھِرکٹھا۔ یہِ چھُ واپس جواب دِوان، گژھ، یوٗتاہ خۄش گژھی تہٕ تیوٗتاہ۔ مےٚ کیٛاہ اوس پنُن؟ مےٚ کیٛاہ اوس؟ نہ اوسُم چشمن گاش، غریٖب اوسُس، فقیٖر اوسُس۔ برکت کٔر رب العالمیٖنن، تُہُنٛدُے مال تہٕ تُہنٛزے وتہِ، نیر، یہِ خۄش گژھِ تیٚلہِ۔ فرشتہٕ آو پننہِ شکلہِ منٛز، دوٚپنس، چٲنۍ زٕ ساتھی گٔے ناکام تہٕ ژٕ کوٚرُکھ کامیاب پروردگار۔ پننِس مالس زکوٰۃ رُکاون وول، أمِس متعلق بیان کرن محمد عربی صلی اللہ علیہ وسلم، پہاڑ آسہِ نارُک پہاڑ، یہِ مال یی اتھ پہاڑس منٛز تٔژراونہٕ، پتہٕ یی جسمہٕ کِس أکِس أکِس انگس لاگنہٕ، یہِ عذاب گژھِ پوٗرٕ دۄہس۔ أتھۍ حدیث مبارکس منٛز، صحابہ، تۄہہِ چھا پتہ یہِ اکھ دۄہ کوتاہ برابر؟ 50,000 ؤری۔ سنن ترمذی، نسائی، ابن ماجہ، خاتون آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسئلہٕ چھُس کیٛاہ تام، سوال چھُس کیٛاہ تام، أمِس پنٕنۍ کوٗر سۭتۍ، کورِ چھُ دۄشوٕنی نرٮ۪ن منٛز زٕ کٔڑۍ سۄنہٕ سٕنٛدِ لٲگِتھ۔ کیٛاہ محمد رسول اللہ صلی اللہ علیہ وسلم نظر پیٚیَکھ کورِ ہٕنٛدٮ۪ن یِمن دۄن کڑٮ۪ن کُن؟ فرمووُکھ أمِس خاتوٗنہِ، یِمن کڑٮ۪ن چھَتھ زکوٰۃ دِژمٕژ؟ دوٚپُن، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، پسند چھکھ کران جہنمٕکۍ کٔڑۍ لاگی پروردگار؟ دوٚپُن، نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فخلعتهما فألقتهما۔ یِم کٔڑۍ زٕ کٔڑۍ نٮ۪بر تہٕ یِم ترٲیِن خدمتس منٛز۔ دوٚپُن، یِم حض گٔیی ژےٚ، یہِ خۄش گژھِ تہِ کرُکھ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ مطلب، میون غرض چھُ ییٚتٮ۪ن، کانٛہہ چھُ تراویح پران، 20 چھا پران، 8 چھا پران، رٲتۍ راتس چھا پران، قرآن چھُ پران، امہِ پتہٕ چھُ دۄہس روزدار روزان، دپہِ وۄنۍ گژھٕ بہٕ خٲلی امے یوت سۭتۍ جنتس، زکوٰۃ رُکاو، زکوٰۃ رُکاوو، باقی کامہِ کرو، جنت لبہِ نہٕ۔ یوٗت مال سوٗزمُت پروردگارن، کم چھا زیادٕ چھا، امیُک اکھ حصہٕ اوٚڑ پیوٗنٛتاہ منٛگان رب العالمین۔ آو اکھ شخصا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، دلنی علی عمل اذا عملته دخلت الجنہ۔ مےٚ ؤنِو تِمن عملن متعلق، ییٚمہِ سۭتۍ بہٕ جنتس گژھٕ دٲخل، یا رسول اللہ صلی اللہ علیہ وسلم۔ ژور عملہٕ کَرٮ۪س بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تعبد اللہ لا تشرک به شیئا۔ عبادت کٔرزِ حضرت رب العالمینس، کٕہٕنۍ ٹھٔہرٲوزٮ۪س نہٕ شریٖک۔ ٹھیٖک حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ وتقیم الصلاة المکتوبۃ، بیٚیہِ کٔرزِ پانٛژھ وقت نماز ادا۔ ٹھیٖک حض چھُ یا رسول اللہ صلی اللہ علیہ وسلم۔ وتؤدی الزکاة المفروضۃ، بیٚیہِ کٔرزِ پننِس مالس زکوٰۃ ادا۔ وتصوم رمضان، بیٚیہِ کٔرزِ رمضان چٮ۪ن روزن حفاظت۔ یِم ژور عملہٕ کٔرزِ تہٕ جنت دی پروردگار۔ أمۍ ییٚلہِ بوٗز، قسم کھیوٚن، دوٚپُن، قسم حض چھُم رب العالمین سُنٛد، یہِ حض ژےٚ بیان کوٚرُتھ، بہٕ نہ حض ہُرراوس نہٕ کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ بشارت دِژ نبی رحمتن صلی اللہ علیہ وسلم۔ فرموس، صحابہ، من سره ان ینظر الی رجل، اگر تۄہہِ منٛز آسہِ یژھان وٕچھُن کانٛہہ نفر جنتی انسان، گژھ، ییٚمِس چھُو جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ چندٕ منٛز یہِ مال کڑکھ، اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہس کوٚر بیان، فرموس، اسماء، گٔنزٕرۍ گٔنزٕرۍ ٲسۍ زِ نہٕ خرچاوان، گٔنزٕرۍ گٔنزٕرۍ ٲسۍ زِ نہٕ خرچاوان۔ اگر گٔنزٕرۍ گٔنزٕرۍ خرچووُتھ، گٔنزٕرۍ گٔنزٕرۍ سوزی پروردگار۔ سخاوتُک پیکر محمد رسول اللہ صلی اللہ۔ بخاری کتاب الجنائز۔ ژادر وٲژ تحفتاً نبی رحمت صلی اللہ علیہ۔ اندر ژایہِ، ژادر مبارک لٲجِکھ پانس، امہِ پتہٕ درٛایہِ نٮ۪بر۔ صحابہٕ کرن بیان، کِژھ ژادر مبارک سجن نبی رحمت صلی اللہ علیہ۔ یُس یہِ حدیث مبارک چھُنا، عائشہ رضی اللہ تعالیٰ عنہا بیان کران، دپان، رمضان المبارکس منٛز ٲسۍ ہوہٕکۍ پٲٹھۍ سخی بنان رسول کریم صلی اللہ علیہ وسلم۔ ہوہس ما کُنہِ جایہِ ٹھِکانے، یعنی یلہٕ ٲسۍ گژھان خرچاوان۔ یہِ چھُ گرِ رمضانُک حال۔ ژادر وٲژ، ضروٗرت ٲس ژادرِ ہٕنٛز۔ اکھ صحابی گوٚو کھڑا، دوٚپُن، دِکھ نا مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ مےٚ وَنہِ کانٛہہ، مولوی صٲب، دِکھ نا یہِ نالہٕ، یہِ پَلو، یہِ دِکھ نا مےٚ، دِمہٕ سا؟ برداشی گژھٮ۪م نہٕ۔ عظمت والی پیغمبر صلی اللہ علیہ وسلم دِکھ نا ژادر یوٗرۍ، کِہیٖنۍ ووٚنہوس نہٕ۔ اندر ژایہِ حُجرٕ پاکس منٛز، ژادرِ مبارک کٔڑٕکھ نٮ۪بر تہٕ کٔرہَس حوالہٕ۔ یہِ چھُ پنُن، یہِ چھُ صحابی۔ ییٚلہِ منافقن ہُنٛد سردار ابن ابی چھُ گُزران، اُہُنٛد نیٚچوٗ یِوان، دَپان، عظمت والی پیغمبر صلی اللہ علیہ وسلم، مول حض گُزریو، دِیِو پنٕنۍ قمیٖض مبارک، بہٕ ولس کفنہٕ بدل یا رسول اللہ صلی اللہ۔ قمیٖض مبارک کٔڑ نٮ۪بر نبی رحمتن صلی اللہ علیہ وسلم۔ سخی بٔنِو مسلمان، سخی بٔنِو، سخی بٔنِو۔ تبوک چھُ 768 کلومیٹر دوٗر مدینۃ المنورہ پٮ۪ٹھ۔ 30,000 صحابہ چھِ نیران۔ یہِ چھُ سُہ وقت، گرمی ہُنٛد موسم، فصل چھُ تیار۔ صحابہٕ چھِ وۄنۍ سونٛچان، یہِ چھُ ؤریُک زِراعت تہٕ وۄنۍ چھُ زِراعت والُن۔ آلو کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أنِو صحابہ مال۔ آسان نہیں ہوتا ہے مسلمان ہونا۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ، 719 بلین ڈالر ویلتھ تھاون وول عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ 4000 درہم انان۔ فاروق اعظم انان۔ فاروق، کوتاہ اوٚنُتھ؟ دوٚپُن، نٮ۪صٕف حظ اوٚنُم تہٕ نٮ۪صٕف تھوٚوُم گرِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق انان مال۔ ابو بکر، کوتاہ اوٚنُتھ؟ دوٚپُن، سورُے حظ اوٚنُم، یا رسول اللہ۔ عمر فاروق ونان پانسٕے سۭتۍ، دپان، اے ابو بکر، بہٕ نہ گژھے ژےٚ زٕہٕنۍ تہِ برونٛہہ۔ یہِ قول تھٲیزیو یاد، تبوک کِس موقعس پٮ۪ٹھ۔ اے ابو بکر، بہٕ نہ گژھے ژےٚ، اے ابو بکر، بہٕ نہ گژھے ژےٚ زٕہٕنۍ تہِ برونٛہہ۔ صدیق اکبرس متعلق بیان کران پانے محمد رسول اللہ صلی اللہ علیہ وسلم، رحم اللہ علی ابی بکر، رحم کرن اللہ تعالیٰ ابو بکر صدیقس پٮ۪ٹھ رضی اللہ تعالیٰ عنہ۔ پننہِ کورِ سۭتۍ کوٚرنم نکاح، ہجرتُک بنیوم ساتھی، آزاد کوٚرُن پننہِ مالہٕ سۭتۍ۔ کُس؟ بلال حبشی رضی اللہ تعالیٰ۔ ژوٗرِم، تیوٗتاہ ووتُم نہٕ کٲنٛسہِ ہٕنٛدِ مالہٕ سۭتۍ فٲیدٕ، یوٗتاہ فٲیدٕ واتنوو حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ مقام پرزنٲیِو، ابو بکر دا پہلا نمبر، عمر دا دوسرا نمبر، عثمان دا تیسرا نمبر، علی دا چوتھا نمبر۔ ترٲیِو یہِ تُہۍ بوزان چھِو، دمادم مست قلندر، سُہ ترٲیِو۔ پیمان بدلے، زمان بدلیو، سُہ وقت مۄکلیو مسلمانو۔ ابو بکر صدیق سٕنٛز شان پٔرِو۔ خاتوٗن آیہِ مسلہٕ ہٮ۪تھ، مےٚ دِیِو مسلس جواب یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ساتہٕ ییٖزِ، اگر نہٕ حظ مےٚ سمکھیووُکھ تہٕ بہٕ کٔمِس وَنہٕ؟ ییٚتہِ آسہِ ابو بکر صدیق رضی اللہ تعالیٰ۔ سوال کرن محمد رسول اللہ صلی اللہ علیہ وسلم، صحابو، تۄہہِ منٛز کُس حظ روزدار؟ جواب دِوان ابو بکر، از حظ چھُسے بہٕ روزدار یا رسول اللہ صلی اللہ علیہ وسلم۔ گرِ رمضان اوسمُت۔ فمن تبع منکم الیوم الجنازہ، صحابو، از کٔمۍ پوٚرمُت جناز؟ از حظ پوٚر مےٚ جنازٕ یا رسول اللہ صلی اللہ علیہ۔ کٔژ عمل گٔے؟ زٕ۔ ترٛیٚیِم عمل، فمن اطعم منکم الیوم مسکینا، از کٔمۍ کھیوٚو مسکیٖن؟ جواب دِوان ابو بکر، مےٚ حظ کھیوٚو مسکیٖن یا رسول اللہ صلی اللہ علیہ۔ کٔژ عمل گٔے؟ ترٛےٚ۔ ژوٗرِم عمل، فمن عاد منکم الیوم مریضا، از کٔمۍ ہیٚژ بیمارس خبر؟ جواب دِوان ابو بکر رضی اللہ تعالیٰ عنہ، از حظ ہیٚژ مےٚ بیمارس خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ بشارت دِژ بشیر پیغمبرن صلی اللہ علیہ وسلم، ییٚمِس منٛز یِم ژور عمل گٔے جمع، داخلِ جنت کوٚر پروردگارن۔ عظمت والی پیغمبر صلی اللہ علیہ وسلم، جنتس کٔژ حظ درواز؟ صحابہ، جنتس چھِ ٲٹھ درواز۔ ابو بکر سوال کران، کوتاہ خوش نصیب آسہِ یُس ٲٹھوٕنی دروازو کِنۍ گژھِ دٲخل؟ فرموس، ابو بکر، ژٕ چھُکھ تِموٕے منٛز۔ ژٕ چھُکھ تِموٕے منٛز۔ اللہ۔ مسلمانن ہُنٛد تعداد چھُ 88۔ کوتاہ؟ دوٚپُن، اے میانہِ پیغمبر صلی اللہ علیہ وسلم، وُنہِ تہِ پروا ژوٗرِ ژوٗرِ نماز؟ وُنہِ تہِ بیٚہم وا کھٔٹِتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ دِکھ نا اجازت، بہٕ حض کرٕ ہا مکس منٛز ننہِ وانہٕ اعلان۔ فرموس، یا ابا بکر، انا قلیل، أسۍ چھِ کم تعدادس منٛز کم۔ دوٚپُن، نہ حض، دِ حض اجازت یا رسول اللہ۔ اسلامُک گۄڈنیُک بے باک خطیب حضرت ابو بکر رضی اللہ۔ خانہ کعبہ کِس صحنس منٛز چھُ تقریر کران، خطبہٕ دِوان حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ تقریرس دورانٕے گٔے مشرک گھیراو کران۔ سیرت نگار لیکھان، دپان، عتبہ بن ربیعہن واتنو تکلیف۔ مشرک گٔے سوار۔ عتبہ بن ربیعہ چھُ نالان تُلان، بوٗٹہٕ کھۄر تُلان۔ امے سۭتۍ چھُ رویہِ مبارکس لایان ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ نہٕ امہِ سۭتۍ تہِ میلیوس قرار، امہِ پتہٕ چھُ سینہ مبارکس پٮ۪ٹھ کھسان ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ یوٗت آو عذاب کرنہٕ، یوٗت آو تکلیف دِنہٕ، تکلیف آو یوٗتاہ واتناونہٕ، بے ہوش چھُ سپدان ابو بکر رضی اللہ تعالیٰ عنہ۔ قبیلہٕ آو دوان دوان، پنُن قبیلہٕ آو دوان دوان۔ یِمو ژھُن چھُڑٲیِتھ، یِمو تُل ابو بکر أتھۍ حالتس منٛز، واتنووُکھ گرٕ۔ مول۔ ابو بکر، یہِ حض چھُ کھٮ۪ن، یہِ حض چھُ چٮ۪ن۔ دوٚپُن، واللہ، بہٕ کھٮ۪مہٕ نہٕ تیٖتِس کالس نہٕ یہِ کینٛہہ، ییٖتِس کالس نہٕ دیٖدار کَرٕ پننِس پیغمبر سُنٛد صلی اللہ علیہ۔ یتھ اُمتس پٮ۪ٹھ چھو مِنت تھٲومٕژ صدیق اکبرن رضی اللہ تعالیٰ۔ دپان علی بن مدینی رحمت اللہ، دپان، ان اللہ اید ھذا الدین، دینس کوٚرنو مدد رب العالمینن دۄیو شخصو ہٕنٛدِ ذٔریعہٕ۔ گۄڈنیُک حضرت ابو بکر صدیق رضی اللہ تعالیٰ، کر حض؟ یوم الردہ، یا لُکھ ٲسۍ مرتد گژھان، تہِ ونہٕ بہٕ وُنۍ۔ دوٚیِم شخص امام احمد ابن حنبل رحمت اللہ، کر حض؟ ییٚلہِ قرآنس پٮ۪ٹھ آو حملہٕ کرنہٕ۔ سُہ چھُ الگ موضوع۔ ابو بکر صدیقس چھِ موج ونان، گوٚبرا، کھٮ۪کھ نا، چٮ۪کھ نا؟ دوٚپنس، موجی، اورٕ آیہِ اُمہِ جمیل، أمِس آسہِ یہِ پتہ کتہِ چھُ محمد رسول اللہ۔ مےٚ نِیِو جلد جلد پننِس پیغمبرس نِش صلی اللہ علیہ۔ یِموٕے دۄیو زنیو تُل ابو بکر رضی اللہ تعالیٰ عنہ نکھن پٮ۪ٹھ تہٕ واتنووُکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے نبی صٲبس نظر پیٚیہِ، دوان دوان آیہِ تہٕ بوسہٕ دِتُکھ پیشانہِ مبارکس صدیق اکبرس رضی اللہ تعالیٰ عنہ۔ صدیق اکبرس ژٔج کرٛٮ۪کھ نیٖرِتھ، بأبی وأنت وأمی یا رسول اللہ صلی اللہ علیہ وسلم۔ شاباش۔ دینس، اسلامس کٔر رب العالمینن مدد دۄیو شخصو ذٔریعہٕ۔ کٕہٕنٛدِ کٕہٕنٛدِ ذٔریعہٕ؟ بیٚیہِ امام احمد ابن حنبل رحمت اللہ۔ اگر اوس کُنہِ ساتہٕ بیٚیہِ موقعہٕ، تَمہِ ساتہٕ وَنہٕ بہٕ امام احمد ابن حنبلن کُس کردار نِبوو۔ وٕنکٮ۪ن چھُ موضوع بدل چلان۔ ییٚمہِ ساتہٕ لُکھ ٲسۍ مرتد گژھان، انتقالِ پُرملال کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ ییٚلہِ صدیق اکبرس وٲژ خبر، آو، ژاو حجرٕ پاکس منٛز، اتہِ اوس ژادرِ مبارکس ٲلِتھ جسمِ اطہر نبی رحمتن صلی اللہ علیہ وسلم۔ اتھ رویہِ مبارکس دِتُکھ بوسہٕ، امہِ پتہٕ کوٚرُکھ بیان، میانہِ پیغمبر صلی اللہ علیہ وسلم، میون مول موج ٲسۍ نَے قربان، ژٕ حض اوسُکھ موتہٕ برونٛہہ تہِ خوٗبصوٗرت، وٕنکٮ۪ن تہِ خوٗبصوٗرت۔ میانہِ پیغمبر صلی اللہ علیہ وسلم، والذی نفسی بیدہ لا یذیقک اللہ موتتین ابدا۔ واللہ، ژےٚ پٮ۪ٹھ گژھن نہٕ زٕہٕنۍ تہِ زٕ موت جمع۔ یعنی موت آو تہٕ آو، آ، پٔزی پٲٹھۍ انتقال کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ وۄنۍ چھُ امتحان، وۄنۍ چھُ فتنہٕ۔ فتنہٕ کیٛاہ گوٚو؟ مرتد چھِ لُکھ گژھان۔ اَڑیو دوٚپ، دوٚپُکھ، مۄکلیو اسلام۔ نعوذ باللہ، مۄکلیو۔ اَڑیو دوٚپ، وۄنۍ چھُ اسود عنسی، نعوذ باللہ، پیغمبر۔ تِم گٔے تٔمۍ سٕے پتہٕ پتہٕ۔ کینٛژھو رُکٲو زکوٰۃ، دوٚپُکھ، نہ، دیٖن ہے چھُ تی، مگر زکوٰۃ دِمو نہٕ۔ یی چھُنہ موضوع چلان۔ زکوٰۃ دِمو نہٕ۔ کردار کیٛاہ چھُ نِبھاوان حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ ییٚلہِ عمر رضی اللہ تعالیٰ عنہ لوٚگُس وَننہِ، دوٚپنَس، "ہے ابو بکر، گژھ وۄنۍ، کر وۄنۍ أنٛدرٕ کنی عبادت، ییٖتِس کالس موتس سۭتۍ کرکھ ملاقات۔" دوٚپنَس، "عمر، اجبار فی الجاہلیہ، ژٕ اوسکھا جہالت کِس دورس منٛز بہادُر، وۄنۍ بنیوکھ کمزور؟" یِمو زکوٰۃ رُکٲو، واللہ لا اقاتلن من فرق بین الصلاۃ والزکوٰۃ۔ یِم فرق کرن نماز تہٕ زکوٰۃس، دپن نماز پرو مگر زکوٰۃ دِمو نہٕ، تِمن سۭتۍ کرِ جنگ حضرت ابو بکر صدیق رضی اللہ۔ سۭتۍ کوٚرُکھ قول بیان، بخاری کتاب الجنائز۔ فرموس عمر، ییٚلہِ یِم زکوٰۃ ٲسۍ دِوان در وقت محمد رسول اللہ صلی اللہ علیہ وسلم، اوٗنٹ ٲسۍ دِوان، ژھاوٕلۍ ٲسۍ دِوان، تِمن آسہٕ آسان رزٕ گٔنٛڈِتھ۔ چاروایَن چھِنہٕ آسان رزٕ گٔنٛڈِتھ؟ چھِنہٕ حظ آسان رزٕ گٔنٛڈِتھ؟ ییٚلہِ یِم زکوٰۃ ٲسۍ دِوان در وقت محمد رسول اللہ صلی اللہ علیہ وسلم، چاروٲے، تِمن آسہٕ آسان رزٕ گٔنٛڈِتھ، تِم رزٕ تہِ کرکھ نہٕ معاف ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور کامیاب گوٚو پننِس مقصدس منٛز حضرت صدیق اکبر رضی اللہ تعالیٰ۔ تبوکس پٮ۪ٹھ کیٛاہ ووٚن فاروق اعظمن؟ شاباش، اے ابو بکر، بہٕ ہٮ۪کہٕ نہٕ ژےٚ برٛونٛہہ گٔژھِتھ۔ کٔرِون اَوَے موٗجوٗب بیان۔ یِہوٚے تبوکُک موقعہٕ، بخاری کتاب التفسیر۔ ییٚلہِ صحابن کوٚرُکھ اعلان، أنِو مال، أنِو مال۔ وۄنۍ چھِنہ سٲری وَنان، تہٕ کینٛہہ نتہٕ کینٛہہ اَنہو، کینٛہہ نتہٕ کینٛہہ اَنہو۔ اُمید سان ہا چھُ اعلان کوٚرمُت نبی رحمتن صلی اللہ علیہ وسلم۔ ابو عقیل چھُ یوٗتاہ غریٖب، یہِ چھُ 1 کِلوٗ کھٔزٕر اَنان۔ منافق چھِ اسان۔ منافق چھِ، ربن کوٚرنس بیان عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فیسخرون منہم، یِم چھِ حظ اسان، دپُکھ سخر اللہ، تۄہہِ پٮ۪ٹھ چھُ اسان پروردگار۔ کمن چھُ اسان؟ حضرت علبہ بن زید بن حارثہ رضی اللہ تعالیٰ عنہ، الاصابہ کِس دوٚیمِس جلدس منٛز انان امام ابن حجر عسقلانی رحمۃ اللہ علیہ، علبہ بن زید بن حارثہ بیان کران، دپان، ربا، مےٚ چھُے نہٕ مال، مےٚ چھُے نہٕ مال، مےٚ چھُے نہٕ مال، مےٚ چھِ زندگی منٛز اکٲے دولت حٲصِل گٔمٕژ، سُہ گوٚو عزت۔ بہٕ چھُس عزت کران فی سبیل اللہ، بہٕ چھُس عزت از صدقہٕ کران۔ پہر کھنڈ گوٚو، اکھ منٲدی چھُ ناد دِوان، ہے، تۄہہِ منٛز کُس صاحب یُس ونان، بہٕ چھُس پنُن عزت صدقہٕ کران، یُس ونان، بہٕ چھُس پنُن عزت از بٲگراوان، گژھو۔ بشارتہ دِژٕے نبی رحمتن صلی اللہ علیہ وسلم، قد قبلت صدقتک، چون صدقہٕ تہِ ہا کوٚر قبول پروردگار۔ عثمانِ غنی سٕنٛدِس سخاوتس، تتھ کیٛاہ چھُ ونُن مُسلمان؟ چھا رمضان صرف کھٮ۪ن تہٕ چٮ۪ن؟ أسۍ ہے سۄ بلایے چھِ کھٮ۪وان ماہِ رمضانس منٛز، أسۍ نے گرِ رمضانس منٛز چھِ یوٗت کھٮ۪وانٕے، آزمٲیِو۔ کھٮ۪نس کٔرِو حساب، أسۍ کوتاہ چھِ کھٮ۪وان سحرن افطارن؟ أسۍ چھِنہٕ یوٗتاہ کھٮ۪وانٕے۔ خرچٲیِو مُسلمانو، سخی بٔنِو، سخی بٔنِو۔ دپان، اسہِ چھُ تحصیٖل ناربلس چندٕ کرُن جمع۔ کروا؟ زور پہمتھ ؤنِو حظ۔ کروا؟ ؤتھِن جوان اکھ زٕ۔ بہٕ وٕچھٕ کٔمِس کوتاہ جذبہٕ چھُ۔ ؤتھِو حظ۔ ؤتھِو حظ، کٔرِو بسم اللہ۔ بوٗزِو، سیدنا عثمان غنی رضی اللہ تعالیٰ زٕ کورِ دِژس نکاحس منٛز نبی رحمتن صلی اللہ علیہ وسلم۔ یہِ چھُ امتحان چلان تۄہہِ، بہٕ وٕچھٕ تُہۍ وٕنہِ انشاءاللہ ٲسِو کران کوتاہ۔ یہِ چھُ امتحان چلان۔ یُس گٔنٛزٕرۍ گٔنٛزٕرۍ دی، تٔمِس سوزِ گٔنٛزٕرۍ گٔنٛزٕرۍ پروردگار۔ ہا؟ ییٚتی ننہِ سورُے۔ بہرحال مسلمان، عثمانِ غنی، شاباش، کٔژ کورِ دِژہس نکاحس منٛز؟ تِمن کیٛاہ اوس ناو؟ اُمہِ کلثوم، بیٚیہِ حضرت اُمہِ کلثوم، بیٚیہِ تۄہہِ نہٕ یادٕے؟ رقیہ رضی اللہ تعالیٰ پننہِ کورِ نِش گوٚو نظر دِنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عثمانِ غنی رضی اللہ تعالیٰ عنہ چھِ امہِ ساتہٕ پنٕنۍ گرٕ واجٮ۪ن، یعنی نبی رحمت صلی اللہ علیہ وسلم سٕنٛز کوٗر، سرِ مبارکس پھش دِوان۔ نظر پیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کورِ مول رسول کریم صلی اللہ علیہ وسلم، میٲنۍ گوٚبری، یہِ حظ چھُ میون یار، میون صحابی، اُہُنٛدے تھٲیزِ خیال۔ یہِ چھُ کردارِ مبارکس منٛز رلان محمد رسول اللہ۔ أکسٕے حدیث مبارکس منٛز کوٚرُکھ بیان، کوٚرُکھ، میانہِ اُمتُک رحم دِل چھُ ابو بکر۔ میانہِ اُمت منٛز یُس اللہ تعالیٰ سٕنٛدٮ۪ن معاملن منٛز سخت، سُہ چھُ عمر۔ حیہُک پیکر چھُ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ ألا أستحي من رجل، بہٕ کرنا تٔمِس نِش حیا، تستحي منه الملائكة، ییٚمِس نِش ملک چھِ حیا کران۔ ییٚمہِ سٕنٛز شہادتٕچ پیشن گویی ٲس گۄڈٕنیتھٕے دِژمٕژ رسول رحمتن صلی اللہ علیہ وسلم۔ فتنن ہُنٛد تذکرٕ کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ کعب بن عجرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان، امہِ ساتہٕ چھُ سرِ مبارکس پٮ۪ٹھ کٔمۍ تام پنُن کپُر تھوٚمُت، أمۍ چھُ پنُن سرِ مبارک ژوٗرِ تھوٚمُت، یورٕ چھُ فتنن ہُنٛد تذکرٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ اشارٕ، هذا يومئذ على الهدى، امہِ دۄہ آسہِ نہٕ یِہوٚے یوت ہدایتس پٮ۪ٹھ۔ دپان کعب بن عجرہ، بہٕ ووٚتھُس تھوٚد، مےٚ کٔر أمِس صاحبس تھپھ، یہِ اوس حضرت عثمان غنی رضی اللہ تعالیٰ۔ اے عظمت والہِ پیغمبر، ییٚمِس متعلق چھُوا ونان؟ فرموس، آ، أمۍ سٕے متعلق چھُسے ونان۔ مےٚ چھِ کتھ بدل ونٕنۍ۔ یِہوٚے عثمان غنی رضی اللہ تعالیٰ عنہ گیراو یُتھُے باغیو کوٚر، پنٕنۍ احسان چھُ یاد پاوان حضرت عثمان غنی رضی اللہ تعالیٰ۔ تتھ منٛز کیٛاہ ووٚنُن؟ دوٚپنکھ، اے باغیو، یاد چھُو نا، ییٚلہِ مدیٖنہٕ کُن کوٚر ہجرت صحابو، ییٚلہِ نہٕ چنہٕ خٲطرٕ ٲس ترٛیش کِہیٖنۍ، پتہٕ دِژ آلو دیُت نبی رحمتن صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ من حفر بئر رومة فله الجنة، یُس بئر رومہ مٔلۍ ہے، یہِ کیوٗر مٔلۍ ہے، جنت دی پروردگار۔ اے باغیو، یہِ کیوٗر کٔمۍ ہیوٚت مٔلۍ؟ یہِ حظ ہیوٚتُتھ ژےٚ مٔلۍ، اے حضرت عثمان غنی رضی اللہ تعالیٰ۔ ییٚلہِ یِہوٚے غزوہ تبوک اوس، ییٚلہِ اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، یُس مال انہِ جنت دیس پروردگار۔ یاد چھُو نا مےٚ متعلق کیٛاہ کوٚر تَمہِ دۄہ بیان محمد رسول اللہ صلی اللہ علیہ وسلم؟ راوی کران بیان، ییٚمہِ آیہِ چھُ نالس منٛز اتھٕ تراوان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ 5 منٹ دِیِو مےٚ تُہۍ۔ ییٚمہِ آیہِ چھُ نالس منٛز اتھٕ تراوان عثمان غنی رضی اللہ تعالیٰ عنہ، ہلم چھُ دٲرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عثمان غنی چھُ اکھ اکھ دینار تراوان ہلمس منٛز نبی رحمتس صلی اللہ علیہ وسلم۔ نبی کائنات صلی اللہ علیہ وسلم چھُ دینار اتھس کٮ۪تھ تُلان، امہِ پتہٕ فرماوان، عثمان، ما ضر عثمان ما عمل بعد اليوم۔ عثمان، گژھ، یہِ وۄنۍ خۄش گژھی، وۄنۍ نہ واتنی کٕہٕنۍ تہِ نۄقصان۔ مسلمانو، کیٛاہ فرماوان اللہ تعالیٰ؟ وَوَيْلٌ لِلْمُشْرِكِينَ، وٲل ٲسِن مُشرِکن۔ کیٛازِ حظ؟ تِمو رُکٲوٕ پنٕنۍ زکوٰۃ۔ تِمو رُکو یہِ مالُک حصہٕ۔ مےٚ چھِ مختصرن یِمے گُزارِشات ییٚتہِ۔ ذِمہٕ دار واتن تۄہہِ نِش۔ اکھ گوٚو یہِ، یہِ گوٚو دٔسلاب۔ امہِ ورٲے واتن تۄہہِ نِش ذِمہٕ دار۔ مالٕچ چھِ ضروٗرت۔ پننہِ مالُک اکھ حصہٕ، اوٚڑ حصہٕ، أڑ رژھا منٛگان اللہ تعالیٰ۔ أڑ رژھا منٛگان اللہ تعالیٰ۔ اکھ امتحان چھُ مُسلمانو۔ رۄبس کرٕ بہٕ زارٕ پار، رۄب کٔرِنو اتھ امتحانس منٛز کامیاب۔ رۄب کٔرِنو اتھ امتحانس منٛز کامیاب۔ رۄب کٔرِنو اتھ امتحانس منٛز کامیاب۔ رۄب دِیِن اسہِ خرچاونُک توفیق۔ رۄب کٔرِن اسہِ سخاوتُک جذبہٕ عطا۔ رۄب کٔرِن اسہِ خرچاونُک جذبہٕ عطا۔ اے سانہِ رۄبا، وٕنکٮ۪ن یِمو دیُتُے، کم دیُتکھا، زیادٕ دیُتکھا، تھاوُکھ پننہِ دربارٕ قبوٗل، کرُکھ پننہِ دربارٕ قبوٗل۔ یہِ جماعت گٔیہِ چانہِ رضا خٲطرٕ ییٚتٮ۪ن جمع۔ رۄبا، گژھ تہٕ یتھ جماعتس رٲضۍ، گژھ تہٕ یتھ جماعتس رٲضۍ، گژھ تہٕ جماعتس رٲضۍ، کر تہٕ مغفرت۔ رۄبا، پرٛٮ۪تھ راتھ چھُکھ خبر کۭتیاہن جہنم نِش آزاد کران۔ کرُن یہِ جماعت آزاد، کرُن یہِ جماعت آزاد، کرُن یہِ جماعت آزاد۔ اے سانہِ رۄبا، اے سانہِ مولا، أسۍ چھِ زارٕ پار کران، نۄمن جوانن حفاظت، نۄمن بزرگن حفاظت، لۄکٹٮ۪ن حفاظت، بڑٮ۪ن حفاظت۔ رۄبا، اے سانہِ مولا، اے سانہِ رۄبا، افطاری ہُنٛد وقت، افطاری ہُنٛد وقت، رۄبا، تھاو تہٕ سٲنۍ افطاری قبوٗل، تھاو تہٕ سٲنۍ سحری قبوٗل، کر تہٕ سٲنۍ نیک حاجات روا۔ اے سانہِ رۄبا، ییٚمِس نہٕ اولاد، کرُس اولادِ صالح عطا، کرُس اولادِ صالح عطا، کرُس اولادِ صالح عطا۔ رۄبا، ییٚمِس نہٕ روزگار، کرُس حلال روزگار عطا، کرُس حلال روزگار عطا۔ دپان ہے، واریاہو ہسا کوٚر افطاری ہُنٛد انتظام، اڑیو دِژ تریش، اڑیو دیُت نقد۔ رۄبا، أسۍ کیٛاہ ہٮ۪کوکھ دِتھ؟ أسۍ کرہوکھ دُعا، اجر عظیم کٔرزٮ۪کھ عطا، اجر عظیم کٔرزٮ۪کھ عطا، اجر عظیم کٔرزٮ۪کھ عطا۔ دپان اکھ افراد، یِمو حظ یہِ حظ یہِ واریاہ کال پٮ۪ٹھ یِم زن اولاد سٕنٛدِ تشنہٕ چھِ مُسلمانو وٕنکٮ۪ن تڑپان۔ نقد دیُتُکھ افطاری خٲطرٕ۔ وٕنکٮ۪ن چھِ أسۍ تُہنٛدُے حظ یہِ افطار۔ اولاد سٕنٛز چھےٚ ضروٗرت۔ رۄبس کرو زارٕ پار۔ رۄبا، کیٛاہ کمی گژھی؟ کرُس اولادِ صالح عطا۔ کرُس اولادِ صالح عطا۔ رۄبا، کرُس اولادِ صالح عطا۔ ییٚمِس لڑکہٕ ضروٗرت، رۄبا، کرُس عطا۔ ییٚمِس کوٗر ضروٗرت، رۄبا، کرُس عطا۔ ییٚمِس دۄشوے ضروٗرت، رۄبا، کرُس عطا۔ دپان اکھ حظ چھُ، یہِ حظ چھُ مٲلِس ماجہِ ہٕنٛدِ دُعایہِ مغفرت۔ رۄبا، صرف اُہُنٛد مول موج نہٕ کینٛہہ، اَسہِ سارنٕے ہُنٛد مول موج، تمامن کر مغفرت، تمامن کر مغفرت، اَسہِ تہِ کر مغفرت، اَسہِ تہِ کر مغفرت۔ جنت الفردوس کٔرزِ عطا، جنت الفردوس کٔرزِ عطا۔ دپان ییٚتھۍ علاقس منٛز چھِ زٕ بُزرگ وٕنکٮ۪ن حظ زیرِ علاج ہسپتالن منٛز۔ رۄبا، کرُکھ شفایہِ کامل عطا، کرُکھ شفایہِ کامل عطا۔ حٲضرو منٛز اگر کانٛہہ بیمار، رۄبا، سوزُکھ حظ شفا، رۄبا، سوزُکھ حظ شفا۔ گرو منٛز اگر کانٛہہ بیمار، رۄبا، سوزُکھ حظ شفا، رۄبا، سوزُکھ حظ شفا۔ اے سانہِ رۄبا، اے سانہِ مولا، ماہِ رمضانُک مقصد چھُ تقوا، تقوا کٔرزِ عطا۔ ماہِ رمضانُک مقصد چھُ حیا، حیا کٔرزِ عطا۔ اے سانہِ رۄبا، اَسہِ ذٔریعہٕ یِم پانٛژھ دۄہ، یِم پانٛژھ دۄہ تھٲیزِ پننہِ دربارُک قبوٗل۔ یِنہٕ وٲلۍ آسن 25 یا 24 دۄہ، اَسہِ دیٖزِ تِمن قدر کرُن توفیق، اَسہِ دیٖزِ تِمن قدر کرُن توفیق، اَسہِ دیٖزِ عباداتن قدر کرُن توفیق، اَسہِ دیٖزِ صیامس قدر کرُن توفیق، اَسہِ دیٖزِ قیامس قدر کرُن توفیق۔ رۄبا، سون صیام قبوٗل، سون صیام قبوٗل، سون صیام قبوٗل، سٲنۍ سجوٗد قبوٗل، سون قرآن پرُن قبوٗل، سون قرآن پرُن قبوٗل۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔